الحمد لله رب العالمين السلام على رسول الأمين سيد الأولين والآخرين خاتم النبيين محمد وعلى آله وأصحابه أجمعين أما بعد جلسہ ووت پنس اختتامس پہ حفاظ کرام یم تیار گمت تمو روٹ پن انعام سری بلوئے مدرس والو تاکہ سعادت چی خوشی ہنز ات مجلس مز کرو شرکت اللہ تعالیٰ دی توفیق پنن یمن بندن تم گئی یت مجلس من شریک اللہ تعالیٰ کرن تمامن ہنز شرکت قبول یہ بنین اس سارنی خطر آخرت مز مغفرت تو نجات ذریعہ دنیا مز مجلس واریہ لکچ تو مختصر باسان مگر یم وز امن چیزن ہز قیمت اللہ تعالیٰ سندس دربارس مز تقسیم کرنے یہ تم وقت آسن ام لکھ انشاءاللہ سٹھا خوش نصیب یمو یم مجلس منعقد کری یمو امن مجلسن مز محنت کر اور یمو شوق سان شرکت کر یہ دنیا چھو عارضی دنیا ان وہ جی زندگی چھ سٹھا طویل سٹھا زیر زندگی اور اس چھ تات پیٹ ایمان تھاما یل اس منان چھ اقرار کران چھ ایمان کن چیزن ہم تات مز چھ اس اقرار کران والبعث بعد الموت مریت پت دوبارہ زندہ گژھنچ زندگی تمہ پت اعمال پیش گژھنچ زندگی تمہ پت خدا سند فیصلے نش زندگی کی آسن جنتس مز گژھن ول کی آسن جہنمس مز گژھن ول اس سارنی چھ ات پیٹھ ایمان تو یقین تم زندگی ہنز فکر ہند دت مفتی صاحبن کافی تہ توجہ اگر انسان کمی تہ بوزی لیکن عملی ہنز نیت کری سو چھ انسانس خاطر سعادت اگر بوزو واریہ لیکن عملی پیٹھ امو نہ کی سو چھ انسانس بار جمع گژھان یس انسان یت قرب قیامت کی زمانس مز دینس سی تعلق تھاواں دینی مجلسن سی تعلق تھاواں دینی لکن سیت علماء کرامن سیت بزرگان دینن سیت مشائخن سیت وقت کن اولیاء کرامن سیت دینی ادارن سیت دینی کامین سیت دینی محنتن سیت تعلق تھاواں تمن پز بار بار رب العالمین سن شکر ادا کرن اس لیے کہ ہر کام من انسان تلی پکان یل اللہ تعالیٰ سن مدد سیت آسان اس لیے تمن سارنی لکن مبارک یہندو بچو قرآن پاک مکمل کورمت تمن سارنی مبارک یمو پن بچ دینی تعلیم مز ترمت تمن سارنی مبارک یم امن ادارن خدمت کران تمن سارنی بستی گامن مبارک یہز جائے امن دینی کامین خاطر اللہ تعالیٰ قبول کرمت اور تمن لکن مبارک یم امن ادارن ہند انتظام کران ات پرناواں پرنچ کام کران انتظامس مز مدد کران نیت گژھ تھاوئیں کہ اجر گژھ اسہ خدا سندس دربارس مز میلن دنیوک چیز عارضی یل سن آمائے نامائے اعمال کھلن تت مز یہ کیسا موجود آس سہ سون اصلی مال اور دنیا مز ات کن تمام تکلیف برداشت کرت انسان دنیا چی کام اند واتن کوشش کران اتھے کن چھ انسانس کوشش کریں کہ یم دین چی کام تہ گژھ اند واتن مفتی صاحبن ونو تہ وی کہ چیز چی اجتماعی طور کرنے آسان ات کن تبلیغچ محنت مدرسن ہنز محنت خانقاہن ہنز محنت اور کی چیز چی انفرادی کرنے آسان انسانس چھ دونوئی بازو مضبوط آسان بناوین دنیچ کام کران کران دنیا والین ہنز خدمت کران کران گژھنے انسانس پنی ذات مشد گژھیں کی اور پنی ذات بناواں بناواں گژھنے انسانس چونکہ یہ امت چھ خاتم النبیین حضرت محمد عربی صلی اللہ علیہ وسلم ہنز امت پیغمبر چھ سری پیغمبر لا نفرق بین احد من رسل
ஆதம் அலைஹிஸ்ஸலாம் பைகம்பர், இப்ராஹிம் அலைஹிஸ்ஸலாம் பைகம்பர், மூசா அலைஹிஸ்ஸலாம் பைகம்பர், ஈசா அலைஹிஸ்ஸலாம் பைகம்பர், லேக்கின் சேனிஸ் பைகம்பர் வச்சு இமன் தமாம் பைகம்பரன் மஜி இம்தியாஸ் கி தேந்தி சர்பு முபாரகஸ் பெற்று ختم نبوتک تاج اچک تم مانا خاتم النبیین اچک تم مانا آخری پیغمبر اور یم تفصیل سان اس مانا کہ تمو چھپانے یہ بیان کرمت کہ بچس آخری پیغمبر مگر مے پتہ سا انو تر نفر کم از کم یعنی واریہ تعداد آستی ہیں اور ز لفظ کریک استعمال آخ فرمو تم آسن کذاب بیٚیہِ فرمووُکھ تِم آسَن دجال تِم ہسا اِنو مگر تِم ہسا آسَن اَپُزٲرۍ حدیث پاکَس منٛز چھُ ماکان رسول اللہ صلی اللہ علیہ وسلم سخابن ولا فحاشن تِہنٛزِ زبٲنۍ مُبارک درٛاو نہٕ زٕہٕنۍ بَڑِ کرٛکہٕ دِتھ الفاظ کینٛہہ یِتھ کٔنۍ أسۍ گامَس منٛز کٲنٛسہِ آلو کَرو خاص منٛز آلو کَرو بازرَس منٛز آلو کَرو ہو بایا یوکُنا کرٛکھ دِمو حضرت نبی کریم صلی اللہ علیہ وسلم ٲسۍ نہٕ یِتھ کٔنۍ آواز کَڑان کینٛہہ یِتھَے کٔنۍ کانٛہہ فوش لفظ اوس نہٕ تِہنٛزِ مُبارک زیوِ نیران کینٛہہ لیکِن اَتھ حدیث پاکَس منٛز چھِ تِمو واریاہ سخت زٕ لفظ استعمال کٔرمٕتۍ کاذِب بَنے اَپُز وَنَن وول کذاب گوٚو یُس بے اِنتِہا اَپُز وَنہِ تھدِ کھۄتہٕ تھوٚد اَپُز وَنہِ داجِل بَنے گوٚو فرٛاڈ کَرَن وول دجال گوٚو سُہ یُس اِنتِہا درجُک فرٛاڈی آسہِ چوٗنٛکہِ یِم پیغمبر وَنان أسۍ چھِ خۄداے سٕنٛدۍ پیغمبر کَران یِم خۄدایَس کُن اَپُز منسوٗب اِسلیے چھُ بوٚڑ اَپُز کذاب وَنناو چوٗنٛکہِ یِم وَنان خۄدایَن بَنٲے أسۍ پیغمبر اور یہِ چھُ بٔڑ فرٛاڈ تَوَے وَنہَکھ دجال چوٗنٛکہِ یہِ چھِ تِہٕنٛز پیشن گویی پوٗرٕ گژھٕنۍ چھِ ضروٗری کیٛازِ یُس نبی اکرم صلی اللہ علیہ وسلم پیشن گویی کَرِ سُہ ہیٚکہِ نہٕ غلط گٔژھِتھ کینٛہہ اِسلیے تِہنٛدسٕے زَمانَس منٛز آیہِ واریاہ أکِس اوس ناو مُسیلمہ تسٕنٛدِ ناوُک جُزٕے چھُ کذاب ییٚلہِ تہِ ناو ہیٚوان تَس چھِ وَنان مُسیلمَے کذاب یِتھَے کٔنۍ بیٛاکھ اوس تَمہِ دۄہ تَس اوس ناو اَسوَدِ اَنسی اَکھ زٔنۍ آیہِ تَمہِ دۄہ بہٕ چھَس کَمالٕچ مےٚ تہِ مٲنِو پیغمبر تَس اوس ناو سجا پَتہٕ کوٚرُکھ اَپٕزیٲرۍ پیغمبرَس تہٕ اَپٕزیارِ پیغمبر بایہِ پانہٕ ؤنۍ خاندَر ییٚلہِ خاندَر کوٚرُکھ دۄن اَپٕزیارٮ۪ن پَتہٕ دوٚپُکھ مَہر کیٛاہ تھٲیُکھ دوٚپُکھ یُس یِمَن دۄن مانہِ تِمَن گٔے نِماز معاف یہِ ہسا گوٚو اَپٕزیارٮ۪ن ہُنٛد مَہر اِسلیے ہر زَمانَس منٛز روٗد یِوان یِتھ کٔنۍ سٲنِس یَتھ پٔتمِس زَمانَس منٛز ہِندُستانَس منٛز اوس پَنجابَس منٛز اَکھ ضِلہٕ وٕنۍ تہِ چھُ تَتھ چھِ وَنان گُرداسپوٗر تَتہِ اوس اَکھ گام تَتھ اوس ناو قادیان تَتہِ آو اَکھ سُہ اوس بِچور یُتھُے معذوٗر پَہَن اَکھ أچھ ٲسٕس ڈِفیکٹ اوسُس تَتھ تَوَے ییٚمہِ وقتہٕ تٔمۍ دعوایہِ نبوت کوٚر ناو اوسُس مِرزا غلام احمد گامَس اوس ناو قادیان اِسلیے چھِ تَسٕنٛدٮ۪ن مانَن والٮ۪ن وَنان قادیٲنی تہِ تہٕ مانَن والٮ۪ن چھِ وَنان قادیٲنی تہِ مِرزٲے تہِ چھِکھ وَنان قادیٖن تہِ چھِکھ وَنان قادیانَس کُن نٮ۪سبت کٔرِتھ یِتھ کٔنۍ سٲنِس عظیٖم پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم چھِ مکی تہِ وَنان مدنی تہِ وَنان مکہ مدیٖنہ کُن نِسبت کٔرِتھ اور اَسہِ چھِ تِمَن کُن نِسبت کٔرِتھ محمدی وَنان اور قرآنِ پاکَن ووٚن ہُوا سَماکُم المُسلِمیٖن قرآنِ پاکَس منٛز آو سون ناو تھاونہٕ مُسلِمیٖن یِتھَے کٔنۍ تِہنٛدِس علاقَس سۭتۍ منسوٗب کٔرِتھ چھِ باضے تِمَن قادیٖنی وَنان اور مِرزاہَس کُن منسوٗب کٔرِتھ چھِکھ باضے مِرزٲے وَنان اور تَسٕنٛدٮ۪ن مُریٖدَن منٛز تہِ اوس أکِس اوس ناو چراغ دیٖن سُہ اوس جوٚمیُک چراغ بیگ نہٕ چراغ دیٖن اوسُس ناو تَسٕنٛزِ کِتابہِ منٛز چھُ لیٚکھِتھ کہِ تَسٕنٛدٮ۪ن مُریٖدَن منٛز اوس جوٚمیُک چراغ دیٖن اَکھ دۄہ اوس سُہ تہِ دوٚپُن بہٕ تہِ چھُسو پیغمبر یہِ چھُ تَسٕنٛزَن کِتابَن منٛز سیٖرتَس منٛز لیٚکھِتھ سُہ چھُ تَسٕنٛدِ أکۍ نیٚچی لیٚچھمٕژ مِرزا بٔشیٖرَن تَتھ چھُ ناو تھوٚومُت سیٖرت المہدی اِسلیے أسۍ چھِنہٕ مانان حضرت محمد عربی صلی اللہ علیہ وسلم خاتم النبیین کہِ تِم چھِ ٲخری پیغمبر مگر تِہنٛدِ فرماونہٕ موٗجوٗب چھِ أسۍ یہِ تہِ مانان کہِ تِمن پتہٕ ہسا یِن واریاہ یِم دعوے نبوت کرن مگر تِم آسن اَپُزیٲرۍ تِم روزن ہر زمانس منٛز یِوان اِسلیے چھُ ہر زمانہٕ کٮ۪ن مُسلمانن پننہِ وقتہٕ خیال تھاوُن یُتھ اگر کانٛہہ یی تِم وَنن نسا أسۍ چھِنہٕ مانان محمد رسول اللہ صلی اللہ علیہ وسلم خاتم النبیین پتہٕ چھُ تَوَے سوال پٲدٕ گژھان وۄنۍ تِہُنٛد مِشن سُہ مِشن چھُ اَسہِ حوالہٕ اِسلیے چھِ اَسہِ یہِ نیت کَرٕنۍ
اکھ قیام تہ کس صبحس تام خطر بیس چونکہ تم ایسے عالمی پیغمبر عالم کس کونج پہ کونجس تام خطر اسی محنت کریں اور سہ محنت اتھے کن گسان لکٹ بچہ یہ پہ نازرہ قرآن یہ بن پہ حافظ کلام اللہ یہ پہ قرآن پاک گرامر صرف نو یہ بن پہ عالم دین یہ بن پہ شریعت سمجھن وول یہ بن مفتی یہ بن مسلمان من مسائل حل کرن وول یہ بن قاضی یہ بن لکن دعوت دن وول یہ بن دائی ام سارے لائن یل پکن گویا انتظام کر قیامت کی صبح تائیں ان والن لکن ہندی ایمان کی حفاظت یعنی اسلام کی حفاظت قرآن کی حفاظت اور یہ مشن خاتم النبیین حضرت محمد عربی صلی اللہ علیہ وسلم ہوں اس لیے یمو بچ مالو پن بچ پیش کر خدائن ہو بہار کہ یت قیامت کی زمانس مز تہ اللہ تعالیٰ امن پور قرآن عطا کر اور تھی بوجھو یمو من سکول تہ پران اڑو مزے عربی تہ پران خدا تعالیٰ ہاں کہ حافظ پن پتہ چھ کا بیکار بنان کی اور اس وہم ام کت کھین سہ وہم اپز کتیا گریجویٹ کتیا پوسٹ گریجویٹ بچار دنیا مز مثال خود کشی کر حافظ آسو نا زہ وچمت کہ روزگار موجود سہ پریشان اتھے کن یم دین چھ باقی لائن یت مز اصلاح گسان پران زمان کشر ہمیشہ اصلاح خطر کنس بزرگس نش شیخس نش بیت گھنا آج سے ام موجود کران پیر دپان اس نظر گانس مز گپن دران کی اس لیے ٹھانڈون پیر کنس دکان گسان پھیل دپان چس کر بیت بیت چھ ام خطر کہ میون دل گس صحیح روزن بم دینی اعمال چھس کر امن مز گس میں اللہ تعالیٰ اخلاص عطا کرن کان تس حرکت گچھم نہ گچھی اس میں دینی عمل کر سہ گھس نہ کن دہ مین جدا گچھی ضائع گچھی تاکہ یل اعمال نام قیامتس مز میں کھل یہ عمل گھس میں موجود آس تم موجود اس پیر کران اور یہ کرن برابر قیامت کس صبحس تان انسانس وچن چھ با شرح کس آس یت کلگام علاقس مز گوپال پورس من اخ تیت عظیم انسان اس دیوبند کن سانن استادن ہند استاد اس اور تمن اس مصر والو لقب دیتمت امام النحو مصر کیو عربو دیت کلگام کس گوپال پور کس کشرس لقب کیش نحو کی امام تو ہی کلگام والو چھو ڈامبس پیٹ بیت امام گیا دور کی بات تو چھو پنن شر مول بھی بناونے خطر تیار کی تھی پن شر حافظ بناونے خطر تیار کی خدا چھ ہاواں نمون دیوبندک مفتی اعظم اس مفتی محمود حسن گنگوئی رحمت اللہ علیہ تم ونان اکثر دپان میون استاد امام النحو مولانا صدیق صوب کشمیری سم کلگام گوپل پور دپان تس کورت کھج نر تسان کھج کن وز عرق سہ نر ست ات کن وترا اس سمجھ تس آ مولانا پوس لگت یہ آ پھرن یہ کشرن عادت ہم سمجھا یہ کیا یوت بوڑ کورت لگت لیکن ات حالس مز تم ایتن بڑین بڑین محدثن ہند استاد اس دارالعلوم دیوبند صدر مدرس حضرت مولانا معراج الحق صاحب رحمت اللہ علیہ تمن استاد گوپال پوریک امام النحو مولانا صدیق صاحب وکنک لوک زانا عالمس مز امتیازی محدث شیخ الحدیث مولانا محمد یونس صاحب جون پوری مزار العلوم سہارن پورک محدث تمو تس شرح جامی گوپال پور کس امام النحوس نش پہ اس لیے کلگام کیو وار بوجھ باسو تو یاد پاؤن خدائن چھنو بروٹ اخ نمون دیتمت تی نیرو یہ نیت ہیت اللہ تعالیٰ گھ یت علاقس مز اتھے کن امام النحو پید کر اتھے کن گھت علاقس مز شیخ الحدیثن ہند استاد پید گھن مگر سہ تل یل تھی نیت کرو کرو نیت انشاء اللہ سارنی گھرن مز گھ حفظ کلام اللہ پید گھن ساری گھرن مز گھ علم دین پود گھن سہ پن ذات ضرورت سہ عالم ضرورت لکن ہند حالات وچت بطلک حالات وچت چھن انسانس ہمت ہارن کی قرآن اعلان چھ اسلام متعلق ونمت لیظہرہ علی الدین کل دینی اسلامی غالب بیتی یہ بتھ غالب حدیث پاکت مز پیشن گوئی مگر سوال چھ سی پریپریشن کیا اچھا پن بچہ ام خطر تیار کران
أشياء پنون ذہین طبقہ أمہِ خٲطرٕ ترٛاوان پگاہ یِیو تۄہہِ مسلہٕ لہر چھِ کٔشیٖر منٛز تیزی سان چلان پگاہ ہیٚکِو تُہۍ کانٛہہ کوسچن کٔرِتھ وٕنکٮ۪ن چھِ تِم ٹیُک کرناوان کٲشُر چھُنہٕ سمجان ٹیُک چھُ کُفرُک شعار پرانٮ۪ن بُڑن چھِ پتہ اور بٲتِل چھُ وۄنۍ حکمت سان تِم چھِنہٕ ونان مسلمانس کٲفِر بن تِمن چھُ پتہ یہِ ژھٕنہِ اورٕ واپس جِٹھ أمِس چھُ جانہٕ کھۄتہٕ زیادٕ پسنٛد پنُن ایمان لیکِن تِم کیاہ چھِ کران تِم چھِ سٲنِس جوانس اور تِگڑم سان یِوان دپان چھِس فیشن سون جوان چھُ ونان کیاہ دپان نِیو کلس اکھ مِشیٖن کٔرِتھ سانیو ساروِیو عبدالرشیٖد عبدالرحمان غلام محمد عبدالستارو نی اکھ مِشیٖن کلس کٔرِتھ صُبحٲے چھِ یِتھٕے کٔنۍ گژھان سکوٗل تہٕ کالیج شامس یِتھٕے کٔنۍ واپس یِوان پانٛژِ وٕہٕرۍ دپنکھ بیاکھ فیشن سٲنۍ بچہٕ وننکھ کیاہ دپنکھ دوٚیِم مِشیٖن کٔرِو سٲنۍ شُرۍ کرن پٮ۪ٹھ کٔنۍ کیاہ روزِ موٗجوٗد کیاہ روزِ موٗجوٗد امہِ وقتہٕ ییٚلہِ یِمن مولوی ونہِ بایا یہِ چھُو کُفرُک شعار تُہۍ ہا بنیو کٲفِر تِم ونہٕ واپس مولوی صٲب اسہِ حظ ٲسۍ کالجہِ وٲلۍ ونان مولوی زانن نہٕ کِہینۍ یِم چھِ زانان صرف حُکمہِ کُفُر دیُن تۄہہِ حظ لوگوُ اسہِ حُکمہِ کُفُر دیُن تۄہہِ ووٚنوُ تیٚلی یہِ چھُ ژھوگ یہِ چھُ کُفرُک شعار ییٚلہِ تۄہہِ سُہ قوم ییٚتہِ وٕچھمُت چھُن سانہِ نیہِ پُے وٕچھ نہٕ تِم ژھٲے کینٛہہ سانہِ نیہِ پُے وٕچھ نہٕ تِم ٹیٚکۍ کینٛہہ سانہِ نیہِ پُے وٕچھ نہٕ تِم یونۍ گٔنڈِتھ کینٛہہ لیکِن طٔریٖقہٕ سان فیشنہٕ کِس ناوَس پٮ۪ٹھ سٲنِس وطنَس منٛز یِم چیٖز یِوان اَننہٕ اَسہِ چھُنہٕ کانٛہہ وَنان تُہۍ بٔنِو غٲر مُسلِم لیکِن سانٮ۪ن گَرَن منٛز چھِ تِم غٲر اِسلٲمی چیٖز اَنان اور ییٚلہِ أسۍ شریعتَس پِرٛژھان ییٚمۍ ہَسا کوٚر شِرکُک شعار اِختیار کُفرُک شعار اِختیار مُفتی وَنہِ فوراً یہِ گوٚو اِسلام نِش خٲرِج تَمہِ وِزِ چھِ اَسہِ یِوان ذہنَس منٛز یِہوے مولویو ہیٚتۍ صرف حُکمہِ کُفُر دِنہٕ اِسلیے یورٕ چھُو تۄہہِ مال تیار کَرُن تُہۍ ہیٚکِو پگاہ کانٛہہ جوان کوسچن کٔرِتھ کہِ تُہۍ تہِ کعبَس منٛز حجرِ اَسوَدَس نَما أسۍ تہِ چھِ یَتھ سِنٛدٕر لٲگِتھ کَنہِ نَما تُہُنٛد اولاد گژھِ ہٮ۪کُن جواب دیُن سُہ گژھِ ہٮ۪کُن جواب دِتھ تَس گژھِ تَگٕنۍ پنٛنِس ایٖمانَس حِفاظت سُہ گژھِ وَنُن یِمَن تُہۍ چھُو کٔنۍ ییٚتہِ پٮ۪ٹھ ہور ڈالان تُہۍ تہِ چھُو اوٚتُے سیدان تُہُنٛد روٚخ چھُ اوکُن گژھان اَسہِ اگر حجرِ اَسوَدَس خبر کَپٲرۍ نِن أسۍ چھِنہٕ توکُن ڈَلان کینٛہہ بٔلکہِ اَسہِ چھِ یہِ ڈایریکشَن مُتعین أسۍ روزان چھِ ہمیشہٕ مُتوجہن الٰى جہتِ الکعبۃِ شریٖفہ چاہے تَتَتھ کعبُک تعمیٖر آسہِ یا نہ آسہِ چاہے تَتَتھ کٔنۍ آسہِ یا نہ آسہِ یہِ چھُ ثبوٗت أمۍ کَتھِ ہُنٛد أسۍ چھِنہٕ کَنہِ نَما کینٛہہ البتہ یہِ چھُ پوٗرٕ بین الاقوٲمی اَکھ ڈِسپٕلِن قٲیِم کَرنہٕ خٲطرٕ مشرق مغرب شُمال جنوٗبَس اَکھ قِبلہٕ آمُت تھاونہٕ ڈایریکشَنَس کُن چھِ أسۍ نِماز پَران أسۍ چھِنہٕ کَنٮ۪ن نَمان کینٛہہ بٕتھِ ہٮ۪کنو یِتھ مسٲیِل یِتھ یِتھ کٔنۍ جِنابِ رسوٗلِ پاک صلی اللہ علیہ وسلم ہِنٛدِس مُبارک ذاتَس پٮ۪ٹھ لُکھ اعتراض کَران اَرداہ شیٚتھ سَتوَنٛزاہَس منٛز ییٚلہِ مُسلمانو ہرو پَنُن جِہاد شاملی مٲدانَس منٛز سٲنۍ اکابِر شہیٖد گٔے 65,000 علما آیہِ برِ صغیٖرَس منٛز قتل کَرنہٕ اور مولوی روٗدۍ نہٕ پَتہٕ کینٛہہ پَتہٕ آو پادری فُنڈُر پادری مُٹکاف آیہِ تِم أنِکھ اِنٛگلینٛڈ پٮ۪ٹھ تِم ٲسۍ جامع مسجِد ہِنٛزَن ہیرَن پٮ۪ٹھ کھڑا گژھان اَتہِ ٲسۍ لُکھ آسان آمٕتۍ تَماش وٕچھنہِ یِم ٲسۍ یِمَن منٛز قۄرانَس خِلاف تقریٖر کَران یِم ٲسۍ یِمَن لُکَن منٛز جِنابِ نبی اکرم صلی اللہ علیہ وسلم نِس مُبارک ذاتَس پٮ۪ٹھ اعتراض کَران یِم وٕنکٮ۪ن ٹی وی ڈِبیٹَن منٛز یِوان اَننہٕ أسۍ ہٮ۪کو سٕتٕرِ ژور لیٚکھِتھ احتِجاج أسۍ ہٮ۪کو کُنہِ جایہِ بیان دِتھ احتِجاج لیکِن دوٚیِم سایڈ تہِ چھُ ضروٗری احتِجاج کوٚر پوٗرٕ سُہ بیان دیُت اَسہِ لیکِن یَپٲرۍ سوٗنٛچِو اِنہٕ سٲنِس جوانَس ذہنَس منٛز یِہوٚے اِشکال آسہِ بیوٗٹھمُت تَتھ چھُوا تۄہہِ اَمیُک جواب تیار کِنہٕ نہ تَس ما چھُو ذہنَس منٛز اِسلامَس مُتعلِق شک آمُت تَس ما چھُو ذہنَس منٛز صاحب صٲبَن مُتعلِق شک آمُت تَس ما چھُو ذہنَس منٛز قۄرانہِ پاکَس مُتعلِق شک آمُت اَمہِ خٲطرٕ چھُ تۄہہِ پَنٕنۍ اولاد تیار کَرٕنۍ اور تُہۍ چھُو اَتھ اعتمادَس پٮ۪ٹھ بِہِتھ اَسہِ کورِ نہٕ کانٛہہ تُہٕنٛدِ اولاد ٲسۍ نہٕ زٕہٕنۍ کھڑا کھٮ۪وان یُتھُے کھڑا کھٮ۪ہَن موج ٲسٕس ٹوکان کہِ کۄٹھٮ۪ن منٛز گٔے رِزِق پَتھر بِہِتھ کھےٚ صحیح کِنہٕ غلط آز چھِ تُہٕنٛدِ اولاد رِسَس بٲگۍ نیران کالجہِ منٛز ہایر سیٚکَنڈرٛی منٛز ہاے سکوٗل منٛز تِم چھِ ریڈِ پٮ۪ٹھ کھڑا چیٖز ہٮ۪وان کھڑا کھٮ۪وان
تمن چھ تصوری یہ اسلام کس کلچرس خلاف صحیح کن غلط بروٹ ہکے نا تہد اولاد خوش ات پیال تلت کی خوش ات تریش گلاس چت کی آج دیو نظر رسس بگ یل بازر من سون شر نیرا تم کم ات کھان ام بروٹ ہکے نا تہد اولاد بسم اللہ ولائے بت شروع کرت کی آج سنو تہند اولادن چھ بسم اللہ یاد یل اکہ اکہ چیز ات پرن پہ ونان وال وال کیا کرن کھوس اکھ اکھ چیز تہ گرو مز نا اسلام چیز نا اور تہ اطمینان کہ دین سنس گرس مز موجود اس لیے آج نیرو یہ جذبہ ہیت کہ اسلامی کلچر کرو واپس پن گرن مز جناب رسول پاک صلی اللہ علیہ وسلم لکٹ کت سن کوتا نک سنت سہ کرو واپس زند دنیا ونان تھی ولو کل پہ حجاب تھی دبک یور امتی محمد عربی صلی اللہ علیہ وسلم اگر اوتان می بچی سکارب دت سکول گسان ازک پہ یہ می بچی برقہ دت سکول از وچو کوت گھ لڑ تم ونان تھی ولو کل پہ ٹوپ از دپو پنن جوانن اولادن تھی اچھو کالج دستار دت دبک یہ سنت محمد عربی صلی اللہ اگر کشر جوان کشر مسلمان یہ فیصلہ کرا وقت کر پانے فیصلہ خدا سسرت ہت سائڈس کن یت سائڈس مگر تیل یل ارادہ کرو کرو ان شاء اللہ تلو ات بنوس دعا اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم كما تحب وترضى عدد ما تحب وترضى ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب اللهم إنا نسألك إيمانا كاملا وعلما نافعا وعملا صالحا مقبولا ورزقا حلالا طيبا مباركا وشفاء من كل داء اللهم احفظنا بالإسلام قائما واحفظنا بالإسلام قاعدا واحفظنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا اللهم إنا نسألك من كل خير خزائنه بيدك ونعوذ بك من كل شر خزائنه بيدك يا الله يا الله يا الله يت پرواري منكر اسلام حفاظت سانن ایمانن کر حفاظت سانن اعمالن کر حفاظت سانن اخلاقن کر حفاظت سانن جوانن کر حفاظت سانن بچین کر حفاظت سانن بڑن کر حفاظت یا اللہ سانس کاربارس کر حفاظت سانس اقتصادیاتس کر حفاظت سانس معاشس کر حفاظت یا اللہ اس کر پن یاری عطا پنن مدد کر عطا پنن نصرت کر عطا یا اللہ سون ایمان تھاو سلامت سانی اولاد تھاو سلامت اس بناو پن دین خادم یا اللہ ایمانک نور ان پت کر ان گٹن نش رچ یا اللہ یا اللہ ایمان تجلی ان پت کر ظلمت نش رچ یا اللہ ہدایت پت کر و گمراہی نش رچ پن حفاظت کراتا پن یاری کراتا پن نصرت کراتا یت ہاو بی اسلامک بہار یت ہاو ایمانک بہار اسلام اس کر عزت عطا مسلمانن کر عزت عطا اسلام اس کر یاری مسلمانن کر یاری سن حاجات کر روا سارن ہندن دلن من یا اللہ یم یم ارمان یم یم حاجات یا اللہ اڑن چھ مالی مشکلات اڑن چھ اولادن ہند مشکلات اڑن چھ نکاحن ہند مشکلات اڑن چھ اولاد بنج اتھ دیرت نکاحن پرارا اڑ چھ اولادن پرارا یا اللہ اڑن کاربارن ہند مسائل اڑن چھ صحت مسائل تل یت قرآن پاک چھ مجلس من یا اللہ رحمت قلم لکھ تمام ہند حاجات روا مشکلات سہل تو آسان قرضن کر ادا بیمارن بخش شفا یمن ان ارادہ اس ہک نت تمن تر عطا
یمن آئے تمن تر عطا یمن مدارسن کر پن رچ یا اللہ دینی مراکزن کر رچ حرمین شریفین کر رچ دینچ کم کرن والن کر رچ علمان صلحن کر پن رچ یا اللہ یش یاد منگن تی کر عطا ین یاد منگن تی کر عطا ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. مفتی صاحب چھ موجود پلو نیتوس ثٹھ مسافہ نیتوس کرت ریش باغ نیتوس پرٹھ دسارس دیتوس تھپ سہ تہ تو اختیار مے چونکہ کنی پور واتن مے دیو اجازت. السلام علیکم.